وۄنۍ چھُ درٛامُت، یہِ گوٚو پٔتمہِ لٹہِ، مےٚ کٔر نہٕ اتھ پٮ۪ٹھ ذِکر کینٛہہ، وۄنۍ چھُکھ ییٚتنَس یہِ لیوٗکھمُت، سفید عمامن ہٕنٛز مسا بوٗزِو، یہِ کۄس پاگلگی گٔے، یہِ کۄس دیوانگی گٔے؟ تہِ کیٛاہ گوٚو سفید عمام؟ تۄہہِ چھُو عٲلِم سُنٛد بوزُن۔ مُمکِن چھُ کرٛہُن عمام لٲگِتھ آسہِ کانٛہہ فٲطر اِنسان۔ عمام چھا مِلاک کِنہٕ علم چھُ مِلاک؟ ہو، مےٚ کیٛاہ کوٚر گۄڈٕ؟ أسۍ ژٔٹِکھ نا حقیٖقت نِش، درٛاے نا أسۍ نٮ۪بر۔ أسۍ چھِ وۄنۍ یِمنٕے تاونن لٔگۍمٕتۍ۔ یہِ ہسا چھُ، أمِس چھُ سفید عمام، اَدٕ یہِ کیٛاہ چھُ؟ یہِ چھا شیخ، أمِس مہٕ دِیِو کھسنہٕ کینٛہہ۔ عٲلِم چھا کِنہٕ نہ، ژٕ وَن یہِ۔ یہِ کرٛہُن عمام، یہِ ہسا کیٛازِ چھُ اولادِ رسول؟ اَمہِ سۭتۍ کیٛاہ گوٚو؟ یہِ چھُ اکھ عجیٖب غریٖب، یعنی یہِ چھُ سُہ جٲہلیتٕکۍ تِم، یہِ کمن منٛز آو؟ یِم پانس ونان چھِ، أسۍ چھِ عاشوٗرٲیی۔ عاشوٗراہس منٛز چھُ سُہ سماج تتھ سماجس کُن لگان یُس فکرِ تہٕ شعوٗر لحاظہٕ تمامن بالغ چھُ۔ یِم چھِ ونان، أسۍ چھِ تتھ سۭتۍ، یِم چھِ وُنہِ ژھانڈان سفید عمام تہٕ دوٚپ، بندہ خدایو، تُہۍ گٔژھِو وٕنکیٚس تتھ شعوٗرس پٮ۪ٹھ آسٕنۍ وٲتمٕتۍ۔ تُہۍ گٔژھِو وۄنۍ، یُس یتھ ممبرس کھسہِ، سُہ گژھِ یتھ ممبرس لایق آسُن، ادٕ بوزوس أسۍ بۄنہٕ کنہِ۔ پرٛٮ۪تھ کانٛہہ کھسہِ تہٕ أسۍ بوزو بۄنہٕ کنہِ، حسین حسین کرنہِ، أسۍ بوزو نہٕ کینٛہہ۔ وٕنکیٚس گٔژھ یہِ لیول آسٕنۍ۔ نہ، کہِ یہِ بوٗز مےٚ حالانکہ یپٲری، مےٚ چھَنہٕ یہِ پتہ کینٛہہ، خدایَن کِس، خدا بچٲیِن اَمہِ بٮ۪مارِ نِش، یہِ چھَنہٕ صحیح بٮ۪مٲرۍ کینٛہہ، یہِ چھُ وُلٹہٕ کانٛہہ، اَتھ چھُنہٕ علاج پٮ۪لاج کُنہِ جایہِ، اَتھ چھُنہٕ نہ سی ٹی سکین لبان، نہ چھُ اَتھ ایم آر I لبان کینٛہہ، یہِ چھُ أنٛدرِم بٮ۪مٲرۍ لگان، اَتھ چھُ پتہٕ، یہِ چھُ أنٛدرٕ سٲری آرگن ژھٕنان پتہٕ یِکوَٹہٕ خراب کٔرِتھ، یہِ چھُ یکدم مران اِنسان۔ یہِ چھُ تعصُب گوٚو نا شِکار، مۄکلیو۔ ییٚلہِ أمِس تعصُب گوٚو، یہِ فنا۔ یہِ کھالہِ پتہٕ کٲنٛسہِ کرٛہِنۍ عمام وٲلِس، تٔمِس اِنسانس ممبرِ رسوٗلس پٮ۪ٹھ، ییٚمِس نہٕ بِچارس الف بے تہِ آسہِ پتہ، سُہ کُس دیٖن دِیہِ أمِس؟ ہُہ پکہِ أتھۍ دیٖنس پٮ۪ٹھ، گوٚو وٲران۔ ہورٕ آسہِ کانٛہہ عٲلِم سفید عمام وول، سُہ آسہِ فٲضِل، دَپٮ۪س، نہ حظ، چوٗنٛکہِ ژےٚ چھِ سفید عمام، بہٕ دِمے نہٕ کھسنہٕ کِہیٖنۍ۔ گوٚو تٔمۍ سٕنٛدِس علمس سۭتۍ تہِ ظُلُم، تٔمِس سۭتۍ تہِ ظُلُم، تہٕ پنُن پان گوٚیو گۄڈٕنیتھٕے خراب۔ یِم بٮ۪مارِ مہٕ کٔرِو۔ اگر کانٛہہ وَنان چھُ، مہٕ ٲسِوس دِوان بستی منٛز۔ کہِ یِم چھِ نوٗسُر۔ یِمن چھنہٕ بِچارٮ۪ن پانس پتہ أسۍ کیٛاہ چھِ کران۔ ییٚمۍ تہِ یہِ ترٛوو، ییٚمۍ تہِ۔ قرآنس منٛز چھُنہٕ کُنہِ جایہِ، نہ چھُ خۄداے کُنہِ جایہِ ونان۔ بس یُتُے یوت تھٲیِو یاد، "ان اکرمکم عند اللہ اتقاکم۔" تُہۍ وٕچھِو با تقویٰ تریٖن، با فہم تریٖن، با شعوٗر تریٖن، ییٚمِس دیٖن فکرِ توٚرمُت آسہِ، تٔمۍ سُنٛدُے بوٗزِو۔ سُہ عمامہٕ کرٛہُن لٲگِتھ آسہِ ہا، سفید لٲگِتھ آسہِ ہا، سبز لٲگِتھ آسہِ ہا، کیٛاہ آسہِ ہا، اوکُن مہٕ ژھٕنِو۔ واریاہ دھوکہٕ لٔگۍ ییٚمہِ عمامہٕ سۭتۍ، واریاہ دھوکہٕ لٔگۍ، اوکُن مہٕ گٔژھِو کینٛہہ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، اسلامن کٔرۍ کینٛہہ چیٖز ختم، اَنٛد ہٮ۪تھ کٔرِن ختم، قبوٗلٕے کٔرِن، تَتھ منٛز اکھ ذات پات۔ چوٗنٛکہِ اسلامن کھول انسان ییٚتہِ۔